السلام علیکم ورحمۃ اللہ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ آز بَناوو أسۍ دانَس پٮ۪ٹھ چاے، نُن چاے، نُن چاے تہٕ ژوٚٹ۔ اِنشاء اللہ اُمید چھِ تۄہہِ یِیو آزُک ویٖڈیو بِلکُل پَسنٛد۔ ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تام، ویٖڈیو کٔرۍزیو لایِک، شِیر۔ چلو کَرو أسۍ تیٚلہِ ویٖڈیو سٹارٹ۔ یَپٲرۍ ترٛاوو أسۍ نُن چاے۔ سوڈَر تہِ ترٛٲوٕس بیٚیہِ۔ یَپٲرۍ کِنۍ مانٛڈو أسۍ اوٹ۔ اوٹ نیوٗ مےٚ، اَتھ ترٛاوٕ بہٕ زیٖرٕ چَمچہٕ اَکھ، گٮ۪و چَمچہٕ زٕ، نُن چَمچہٕ اَکھ۔ أسۍ مِلاوون وۄنۍ یہِ اَصٕل پٲٹھۍ۔ یَپٲرۍ کِنۍ مۄکلٲے اَسہِ پیرٕ بَنٲوِتھ۔ چاے درٛاے اَسہِ اَصٕل پٲٹھۍ۔ أسۍ ترٛاوو وۄنۍ اَتھ رَس۔ وۄنۍ ترٛاووس دۄد۔ بیٚیہِ ترٛاووس نُن چَمچہٕ اَکھ۔ یَپٲرۍ کِنۍ نیوٗ اَسہِ ڈرٛاے فرٛوٗٹ، یہِ ترٛاوو أسۍ أتھۍ سۭتۍ، بسم اللہ کٔرِتھ۔ وٕچھِتھ، چاے چھِ اَصٕل پٲٹھۍ گرٛٮ۪کان۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، یہِ کوٗتاہ کرٛسپی چھُ بَنیومُت۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، سٲنۍ نُن چاے تہٕ ژوٚٹ چھِ بِلکُل تیار۔ وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسِوٕ آمُت، ویٖڈیو کٔرۍزیو لایِک، شِیر، سٲنۍ چَنَل کٔرۍزیو سَبسکرٛایب، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ ویٖڈیوَس منٛز۔ تب تک کے لیے اللہ حافظ۔